کہ اکھ کوٗر ٲس یِوان پٲراونہٕ سجاونہٕ بَڑٕ رٕتہِ انداز مہرِنۍ ٲس یِوان یہِ بَناونہٕ أمِس لوگُکھ لِباس أمِس چھِ یِوان ماستٕر بیٚنہِ وٮ۪س چھَس یِوان ہمشیر چھَس یِوان موج چھَس مَس چھَس یِوان پۄپھ چھَس یِوان ژٕ کۭژاہ خوٗبصوٗرت گٔیَکھ اَکھ اَکھ چیٖزا چھِ أمِس جُڑاوان أمِس سۭتۍ دوٚپُن کۭژاہ خوٗبصوٗرت لیکِن أمِس چھِ دۄشوَے أسۍ چھو اوٚش وَسان یِم گٔے سٲری حٲران دوٚپُس ژٕ کیٛازِ وَدان ٲخٕر ژٕ وٕچھ رٕژ کَتھا چھَکھ سٲری چھِ تعٲریٖف کَران اَہنٛدِ خوٗبصوٗرتی ہِنٛدۍ یہِ ووٚژھکھ واپَس بَڑا جُملہ کہا دوٚپنَکھ یہِ حظ چھِ پوٚز ماسٹرٲٹھی ژےٚ تہِ چھَسے بہٕ پَسنٛد ژےٚ باسے بہٕ خوٗبصوٗرت ژےٚ آسے بہٕ پَسنٛد پٔفی ژےٚ تہِ آسے بہٕ پَسنٛد ہمشیرٲے ژےٚ تہِ آسے بہٕ پَسنٛد موجی ژےٚ تہِ آسے بہٕ پَسنٛد لیکِن مےٚ چھِ فِکِر بَدَل ییٚمہِ خٲطرٕ مےٚ تۄہہِ پٲراوُن چھُ ییٚمہِ خٲطرٕ مےٚ تۄہہِ سَجاوُن چھُ یعنی یَتھ گَرَس مےٚ گژھُن چھُ ییٚمِس خانٛدارَس نِش ییٚمۍ سٕنٛز بہٕ خانٛدارٕے بَنٕنۍ واجٕنۍ چھَس اگر نہٕ تٔمۍ سٕے پَسنٛد آیَس اگر نہٕ مےٚ ووٚن یہِ جُملہٕ لیکِن حضرتو ییٚلہِ یہِ جُملہٕ ووٚن نہٕ جُملہٕ اوسُکھ پوٗرٕ وَننَے ہیٚرِم دَنٛد ترٛٲوِکھ بٔنۍمِس وۄٹھَس پٮ۪ٹھ دۄشوَے وٕچھو وۄدُکھُن گۄڈٕ کیٛازِ تِمَن چھُ پَتہ کہِ مہریٖن چھِ سۄے دُلہَن وہی جو پیا کو بایے مہریٖن چھِ سۄے یۄس پَسنٛد کٔمِس آیہِ خانٛدارَس دُنہِکۍ لُکھ پَسنٛد کٔرِتھ أنِس ایمان وول چھُ سُے ییٚمِس پَسنٛد کَرِ کُس اللہ پاک اگر نہٕ اللہ پاکنٕے پَسنٛد کوٚر تیٚلہِ کیٛاہ بَنٮ۪س اگر اللہ پاکنٕے دوٚپنَس نیر ٹۄکراووُتھ پَنُن پان یِتھ کٔنۍ تٔمِس سخی اِنسانَس وَنہِ تٔمِس عالمِ دیٖنَس وَنہِ اور پَنُن سُہ زُو دِنہٕ وول تٔمِس تہِ وَنہِ دَپَکھ تُہۍ اوسوُ تھوٚکرووُ پَنُن پان تھوٚکرووُ ژوٚٹوُ پَنُن پان دُنیاہَس اَندَر لیکِن دِلَس منٛز اوسوُ نہ لُکھ گژھن دَپٕنۍ لُکو وَنہو اَمہِ پَتہٕ وَنہِ مَلکو یِم نِیِو کھۄکھٕڑِ کوٚت جہنم اَصٕل چیٖز چھُ پَسنٛد کُس گژھِ کَرُن اللہ پاک وَمَن یَلتَمِ سورِ زَن ناسی بہِ سخت اللہ ییٚمہِ شخصَن اللہ پاک نہٕ کیٚنٛہہ لُکھ لٔگۍ رٲضۍ کَرٕنۍ لُکھ لٔگۍ دیٖن بوزناونَس منٛز تہِ لوگُن لُکَن ہٕنٛز رضامٔنٛدی ژھانڈٕنۍ بوزَن والیو تہِ لوگ لُکَن ہٕنٛز رضامٔنٛدی ژھانڈٕنۍ اور دیٖن پَکناونَس منٛز تہِ اَپناونَس منٛز تہِ ہر اعتبار صرف مخلوٗق گوٚژھ رٲضۍ مخلوٗق گوٚژھ رٲضۍ مخلوٗق گوٚژھ رٲضۍ یہِ گوٚژھُم نہٕ ناراض گژھُن اَتہِ مۄکلے یہِ مفاد أمِس آیہِ مفادات بٕتھِ پیش بُت چہِ شَکلہِ منٛز بٔنِتھ اور أمۍ کٔر لُکھ رٲضۍ ناراض کُس کوٚرُن اللہ پاک اب سُنو جُملہ فرمُکھ وَکَلہ اللہُ اِلَنَّاس اللہ پاک کَرے أمِس یِمنٕے لُکَن حوالہٕ جاو ژےٚ کٔرِتھ نہ یِمٕے رٲضۍ یِمَے کٔرِتھ رٲضۍ گژھ یِمٕے سَمبالن چٲنۍ زِندگی یِمَے بَناونے تہِ بِگڑایہِ یِمٕے یہی تُمہاری بِگڑی بَنا دیں گے جاو تُم نہٕ اِنکو راضی کَرنے کے لیے سب کیٚنٛہہ نہ جاو یہی تُمہاری کٲم سَمبالیں گے ییٚمِس اللہ پاک دَکھ دی مخلوٗق کیٛاہ کَرٮ۪س کَتھ لایق روزِ اللہ کی رضا بہت بَڑی نعمت بلکہِ بیٛاکھ اَکھ تشریح چھَتھ وَکَلہ اللہُ اِلَنَّاس یِمو لوٗکو خٲطرٕ ژےٚ اللہ پاک ناراض کوٚرُتھ اللہ پاک فرمان یِمٕے کٔرکھَے بہٕ ژےٚ بہٕ مُسلہ یِمٕے ییٚمِس دوست ناراض کَرنہٕ ناراض تٔمۍ دوست ناراضگی نِش بَچنہٕ خٲطرٕ ژےٚ اللہ پاک کوٚرتھَن ناراض یہِ دوست کوٚرتھَن رٲضۍ کٲلکٮ۪تھ آسہِ گۄڈنِکۍ نمبرٕ کٮ۪ن دُشمَنَن منٛز ژےٚ یِہوٚے کھڑا چانہِ عزتُک نیٖلٲمی کَرَن وول آسہِ یِہوٚے پَگاہ ژےٚ خجل خٲری کَرَن وول آسہِ یِہوٚے پَگاہ ژےٚ مُصیٖبتُک شِکار کَرَن وول آسہِ یِہوٚے ژےٚ پٔتۍ کِنۍ شریٖر تٔریٖن اِنسان آسہِ پَگاہ یِہوٚے یہِ آسہِ نہٕ أمۍ سُنٛد معاملہٕ یہِ آسہِ اللہ پاکَن سَزہٕج شَکَل کیٚنٛہہ اللہ مخلوٗق صحیح پِٹواتے ہیٚن سُہ چھُ کُنہِ وِزِ اللہ پاک سُنٛد لوٗٹ چھَنہٕ آز تانۍ کٲنٛسہِ نظرِ آمٕژ نہٕ کیٚنٛہہ وہ سزا دیتے ہیٚن تو کِن سے دیتے ہیٚن ایمانٕچ دولت کیٛاہ چھِ بٔڑ دولت اَمہِ کھۄتہٕ بٔڑ سرمایہِ چھِنہٕ یَتھ کایناتَس منٛز کیٚنٛہہ لیکِن یہِ لَگہِ پَگاہ پَتہ سیٚودُے کَتھا أکِس اِنسانَس چھُ گژھُن مثلاً یہِ گژھِ مَکَے شریٖف مدیٖنہِ پاک چھُ گژھان گژھُن ہیٚکیٛاہ گٔژھِتھ ییٖتِس کالَس نہٕ تَتیُک ویٖزا آسہِ پاسپوٹ آسہِ ہیٚکیٛاہ گٔژھِتھ خوش بی نہیں یہِ کیٛازِ آسہِ نہٕ کوتاہ تہِ رُت اِنسان ییٚتہِ دُنہِکِس کُنہِ تہِ کوٗنَس منٛز کوتاہ تہِ با اخلاق آسہِ کوتاہ تہِ شریٖف آسہِ کٲنٛسہِ آسہِ نہٕ تکلیٖف واتناوَن وول لیکِن تَمہِ مُلکُک چھُ اَکھ قانوٗن اَکھ پاسپوٹ ویٖزا ہَسا گژھِ آسُن بغیر ویٖزا ہیٚکیٛاہ گٔژھِتھ وَاللہ رۄبے کعبہ کی قسم بَس جنت اور اللہ کی رضا کا ویٖزا وہ ہے ایمان بَس گوٚو یہِ دوٗسری چیٖز بَس ییٚمِس یہِ ویٖزا آسہِ ایمانُک ویٖزا وہ اللہ کے ہے مقبوٗل ہے ییٚمِس نہٕ یہِ آسہِ کیٚنٛہہ وہ مردوٗد ہے یِتھے بایو ایمانٕچ دولت چھَنہٕ لۄکٕٹ دولت چھِ اَتھ چھِ واریاہ زیادٕ رٲچھ کَرنٕچ ضروٗرت اور زَمان چھُ آز سُہ فرمو جنابِ نبی پاک صلی اللہ علیہ وسلم سَتھکونو مِن بعدی فِتن اَسہِ پَتہ یِن فورن سیٖن یہِ بہت جلدی اَسہِ پَتہ یہِ سِلسِلہٕ أسۍ درٛٲے تہِ اَمہِ پَتَے اور ہو گٔے شروٗع نبی علیہ السلام درٛاے یَپٲرۍ نوٚبوتُک اعلان نبی علیہ السلام درٛاے یَپٲرۍ تہٕ زکاتُک مُنکِر اِرتِدادُک شکلہٕ
یم گویی تو زمانه سندر فرو اسپاتای فاران فاران گشن فتنه هنام باور گشی خدا فتنه این فکتای لایل مظلم لگاتار لگاتار ای پر رسون این گوت اکیس من بیاگ بیکیس من بیاگ بیکیس من بیاگ لگاتار این فتنه اور فتنه آیسن آکیس زمانه سندر پت امی اندازه سنگین یس بیر رجل مؤمنا و یمسی کافرا مزاق می سمجی ایمان والو یہ چیز کی رسول اللہ صلی اللہ علیہ وسلم یہ فرمو چھ قیامت کی صبح استان یہ سب یہ سلم پوز یہ کگس دنیا کائنات کے تمام لوکن ہن کتھ اگر مشترکہ کان کتھ کرن یہ چھ ممکن سے کہ غلط ہس سگس غلط ثابت لیکن رسول اللہ صلی اللہ علیہ وسلم یہ ایک پھر فرمو فائن اچھ پوز سچ حقیقت فرمو سبحان اس ایمان وال مسلمان اس بر رجل مومنا سبحان اس نفر مسلمان و یمسی کافرا شام ہونے سے پہلے ایمان بک چکا ہوگا شام ین برہ یاس ایمسن ایمان ختم گومتن اور شام اس اس کنشن معاملہ و یمسی مومنا اس بھی کافرا شام اس مومن سبحان کیا ہے سبحان اس کافرا